ژےٚ چھُے آرکھ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ دوستو، تۄہہِ آسیو پتہ، کینٛہہ دۄہ برونٛٹھٕے اکھ کوٗر، یۄس کہِ MBBS کران چندی گڑھس منٛز دوستو، تٔمۍ سٕنٛز ڈیتھ گٔیے دوستو۔ شاکِنگ نیوٗز دوستو، اوترٕ پٮ۪ٹھ چلان دوستو انٹرنیٹس منٛز دوستو۔ دوستو، تٔمۍ سٕنٛز ڈیڈ باڈی چھِ آمٕژ اننہٕ کٔشیٖرِ اندر دوستو۔ تتیُک رویہِ سما کیٛاہ چھُ دوستو، تۄہہِ تہِ کرو أسۍ ویڈیو کلپ پلے دوستو۔ ویڈیو کلپ پلے کرنہٕ برونٛٹھ چھِ اکھ لۄکٕٹ گُزٲرِش کران دوستو، تُہۍ چھِو وٕچھان سٲنۍ ویڈیو کنٹِنیو بیٚیہِ فُل دوستو، تۄہہِ چھُ گژھان پتہٕ سبسکرایب کرُن مٔشتٕے دوستو، اس لیے دبٲیِو حظ گۄڈٕ سبسکرایب بٹن، بیٚیہِ دبٲیِو بیل آیکن دوستو۔ چلو أسۍ کرو تۄہہِ تہِ گۄڈٕ ویڈیو کلپ پلے، امہِ پتہٕ کرو مزید اتھ بارس منٛز کتھ أسۍ۔ موتو ژےٚ چھُے آرکھ دانَے چھُکھ کران کم کم خانہٕ وٲران۔ موتو ژےٚ چھُے آرکھ دانَے چھُکھ کران کم کم خانہٕ وٲران۔ کھِلہِ منٛز چھُکھ نِوان ژٔرِ جانانَے چھُکھ کران کم کم خانہٕ وٲران۔ موتو ژےٚ چھُے۔ بچہٕ ما وُنہِ چھُ کھۄکھش کرانَے، نِوان چھُکھ أمِسٕے پنُن ببہٕ جان۔ بچہٕ ما وُنہِ چھُ کھۄکھش کرانَے، نِوان چھُکھ أمِسٕے پنُن ببہٕ جان۔ نِوان چھُکھ أمِسٕے پنُن ببہٕ جان۔ آسمان گِران یتیٖم شہرانَے چھُکھ کران کم کم خانہٕ وٲران۔ موتو ژےٚ چھُے۔ دوستو، تۄہہِ وٕچھِو ویڈیو کلپ دوستو، أمِس خٲطرٕ کٔرۍزیو دُعاے مغفرت دوستو، بیٚیہِ دیٖزیو پنٕنۍ راے کمنٹ سیکشنس منٛز دوستو۔ چلو، مےٚ دِیِو بیٚکِس ویڈیوس تام اجازت۔ السلام علیکم۔